السلام عليكم ورحمة الله وبركاته. إن الحمد لله، الحمد لله الذي لم يزل عالما قديرا، وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه وسلم تسليما كثيرا، وبعد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الله تبارك وتعالى سكنت بشمار حمد سنة بيسن بشمار درود السلام برزاتي مقدس محمد عربي عليه الصلاة والسلام. صحيح بخاري كتاب الفتن مقدار الشجاري باب نمبر شتوش اسبر ناز. امام بخاري فرما رحمه الله باب ذكر الدجال، باب دجال سندی ذکر مزن باب دجال کا ذکر گو ات بابس مزم حدیث ہند تم آن دجالس متعلق. دجال یہ مبالغہ یعنی فعال کس وزن پہ یہ فعال وزن آ میننگ دا ون ہو ڈز دس تھنگ کنٹینیوسلی. فار ایگزامپل اگر اس ونو کذاب گو کاذب جھوٹ بولنے والا، گو کذاب دا ون ہو رپیٹڈلی ٹیل لائز ٹیلز لائی سو انسان اس زن دہرے دہرے اپوز ونانس تمی من آمت اتھے پہ دجال فعال کس وزنس پہ اس زن رپیٹڈلی اس دجل کرانس فریب کرانس کیا ٹھیک اس زن رپیٹڈلی اس دھوک دیوانس. دجالس متعلق کھوژن ہر کنس نبی ہنس اور نبی رحمت علیہ الصلوۃ والسلام تہ کھوژن دجالس متعلق. اس ہر نماز مز تشہدس مز یعنی آخر تشہدس مز ہر نماز مز تقریباً دجال سند شر نش منگان پناہ اور یہ اہم دعا اخذ حتیٰ کہ پس کن بوز اس کہ ائمہ تم ات سمجھان واجب اگر تمن اس یہ دعا گسان مشید پرن اخ تابعی ونان پنس نیچوس کہ ثہ پورتھا یہ دعا کیا ثہ منگ ث پناہ شیت دجال سن شر نشن تم ونس یہ تم گو مشید دعا منگن تم فرمو ام سن ونس ہے ث دہرا پن نماز حالانکہ یہ واجب کی یہ سنت مگر تھی وچو امچ گہرائی کچھ کہ تابعین اس ونان پن نیچون کہ نماز دہرائی واپس اگر نہ تھی دجال سن شر نش منگو پناہ من فتنۃ مسیح الدجال. دجال امت مسلمہ مزن یہ تمام فتنو خطن بوڑ بار فتن سمجھ ہے اور توے نبی پاک علیہ الصلوۃ والسلام قبل از وقت امتس ام فتن نش خبردار کر مت یا دجال سن فتن ساروی کھت بوڑ فتن یا دھوکھ یہ ہاوی باغ بہائی نار ایک ہاتھ میں جنت ہوگی ایک ہاتھ میں جہنم ہوگی یعنی انسان ون ہے بس گس جنتس کن مگر اس زن جنت باس سو آس جہنم اس نار آس سو آس جنت سو آس باغ. دجال کتھ پٲٹھۍ گژھِ زور؟ نمبر اکھ یِم عرب چھِ دوٗر دراز جاین منٛز روزن وٲلۍ دجال کرِ کٲنٛسہِ عرب سٕنٛدِس مٲلِس یا ماجہِ زِندٕ یا دۄنوٕنی کرِ زِندٕ چوٗنٛکہِ عرب چھِ یِوان ماننہٕ ضعیف المان. عرب ییٚلہِ وٕچھِ کہِ أمۍ کوٚر میون مول موج زِندٕ عرب وَنہِ کہِ یِہوے چھُ میون رۄب سُہ لاگہِ أمِس سجدٕ کرُن أمۍ سُنٛد لاگہِ مانُن اور نتیجہ گژھِ کہِ سُہ بنایہِ أمِس پنُن پنُن خُدا پنُن رۄب. یاد تھٲیِو نبی رحمت علیہ صلی اللہ علیہ وسلامو کٔرۍ آگاہ أسۍ کہِ یہِ فِتنہٕ أمِچ گہرٲیی کۭژاہ خطرناک آسہِ حظ گوٚو یہِ چھُنہٕ اَسہِ یوں ہی یعنی مزاقَس منٛز یہِ چیٖز یِتھ پٲٹھۍ زَن واریاہو اشخاصو ووٚن اُمتَس منٛز ؤتھۍ کینٛہہ لُکھ تِمو دوٚپ کہِ دجال وغیرہ چھِ افسانہ
یہ نہیں ہونے والا ہے. انشاءاللہ پرو اس برونٹھ کن کہ تمیم دارین حدیث اس چھ اکثر چھ بوزان اس کہ صحابی چھ روایت کران نبی رحمت نش علیہ الصلوۃ والسلام, مگر اخر روایت چھ یس یامز نبی پاک علیہ الصلوۃ والسلام چھ روایت کران صحابی اس نش. نبی فرمو علیہ الصلوۃ والسلام ان تمیم داری, کہ تمیم داری چھ ونان سو طویل حدیث پرو انشاءاللہ اس تم سو واضح کہ دجال اس نشاندہی کران نبی پاک علیہ الصلوۃ والسلام جو زنجیروں میں جھگڑا ہوا ہے مگر قبل از قیامت یا آخری زمانس مزن سو گش تمو زنجیروں مز یل سو کری فتن برپا پور دنیا مزن سو آس فریکشنن مز پور دنیا سفر کران گو دجال حقیقت من بنی آدم یہ افسان کی بلکہ اس انسان ون کہ دجال یہ کہین سو کیا کران سو انکار کران حدیثن یہ ہت آو نبی پاک علیہ الصلوۃ والسلام یہ واضح کت اتھے پہ یاجوج ماجوج آو کر انکار دجال ٲسِن یاجوج ماجوج ٲسِن یم سارے پیشن گوئی یم گژھن پور انشاء اللہ رحمان تکیاز کہ نبی رحمت علیہ الصلوۃ والسلام سند دہان مبارک یہ کہ کت درائی وہ تو پوری ہونی ہے تم چھ کہیں تہ دورایا تھس کہ شاید ما چھ یہ شاید ما چھ یہ دجال چھ حقیقت دجال آنے والا ہے اس کا فتنہ سب سے بڑا فتنہ ہوگا اور یوتا انسان تت فتن نش اچھ بچ پس کن پریو اس کہ القائد فیہ خیر من القائم والقائم فیہ خیر من الماشی اس پتھر آس بہت سہ آس بہتر تم سن قد زن کھڑا آس اس کھڑا آس سہ آس بہتر تم سن قد زن پکان آس اس پکان آس سہ آس بہتر تم سن قد زن دوران آس گو ہر کان انسان یوتا سہ آس ژور بہتن یوتا سہ لکن نش آس دور بہتن تنہا آس ات فتنس مزن لکن مز آ زیادہ خلط ولط کر پن پان کی سہ بچ ام فتن نش اللہ تعالیٰ بچائے تمس ام فتن نش پانے تگن گری سی نی اللہ تعالیٰ بچائے تمس ام فتن نش بوڑ بار چیز تھی یہ ونان کہ سورہ کہف پریو اللہ تبارک و تعالیٰ بچائے اس اگر اس جمعہ جمعہ پرو سورہ کہف اللہ تعالیٰ بچائے اس فتن دجال نش ہاں حقیقت کہ اللہ تعالیٰ بچائے تمس انسان زن سورہ کہف پری اللہ تعالیٰ بچائے تمس فتن دجال نش مگر ات سورہ چھ سن تز یہ خالی پرن یوتن ات پہ غور و فکر کر ات مزہ اہم چیز اس تون یاد کہ سہ انسان زن پاکی اختیار اس کران زن پاک غذا اس کھیوان حرام اس کھیوان کی اللہ تعالیٰ بچائے تمس تہ فتن دجال نش ات تہ بیس سورت القحفس کیا پن واٹ یم وقت تم وارن ہتن ورین شنگ تت گارس مزن یل تم ہشار گئی اصحاب کہف گئی ہشار تمو وون ہے کنسی چھا چندس مز کیا سکہ کیا تمو کور تم وقت سو سکہ اور تم وون پنس ساتھیس سان سا بازار مز کس کھین ازکا تو عامن ازکا چھ سپر لیٹو ڈگری تو عام گو کھین ازکا گو ساروی کھت پاک افعالو کے وزن پہ جو ہے ازکا تو عامن سب سے پاک جو غذا ہے وہ بازار سے لاؤ گو یپر آپ ون کہ سورہ کہف ام چی تلاوت ست بچائے رب العالمین اس فتنہ دجال نش یپر آمت تعلیم کہ پاک غذا کھیون جو پاکی اختیار کرن ولس کیا کرے امس بچائے اللہ عز و جل فتنہ دجال نش یم زن نفس پرست آسن تمن ورگلائے شیطان دجال زیادہ زیادہ پانس کن وہ کھینچے چلے جائیں گے دجال کے فتنے کی اور سہ کس پہ یم نا پاکی اختیار کرن تم کیا آسن کران وہ اپنے نفس کے غلام ہوں گے نفس غلام چونکہ ونکین دور زن چھ یعنی اگر نہ یہ نازیبہ گھس ون کہ ونکس غلط گوئی مز انسان زیادہ ملوث یہ دور چھ پورنوگرافی ہند دور ہر کانہہ انسان چھ ملوث آمت بالخصوص سون یوتھ اخ یوتھ ونان کہ اس کپر ان پوسہ دم چیز بیس کت پہ کران پن جسمانی خواہش پور سمجھ مے کتھ تم چیز یم سے انسان چھ پاکی نش دور چلان اگر اس پاکی اختیار کرو اللہ تبارک و تعالی بچائے اس ام فتن نش وال کیا شیطانس چھ زیادہ طاقت کن دجالس
نہ شیطان سُہ چھُ زیادٕ طاقت دجال سٕنٛدِ کھۄتہٕ حظ. دجال سُنٛد فِتنہٕ چھُ بوٚڑ فِتنہٕ حظ، مگر اَمہِ کھۄتہٕ چھُ اَسہِ فِتنَس منٛز کُس ترٛاوان؟ سُہ یُس زَن اَسہِ وَسوَس ترٛاوان چھُ دِلَس منٛز، سُے اُبار نہ اَسہِ کَتھ کُن. وۄنۍ یہِ شیطان ہی جو ہمن جو اُبارے گا ہمے فِتنہِ دجال کی اور، بہرحال رۄب بَچٲیِن اَسہِ اَمہِ فِتنہٕ نِش. اَسہِ دِنۍ توفیٖق کہِ تِم چیٖز کَرو أسۍ اِختِیار یِم چیٖز اِختِیار کَرنُک اَسہِ حُکُم دِیُت رۄب العالمیٖن بیٚیہِ نبی پاک علیہ صلاتُ وَسلامُ، تاکہِ أسۍ بَچاوو پَنُن پان اَمہِ فِتنہٕ نِش، بِلخصوٗص اَسہِ دِنۍ رۄب العالمیٖن پٲکی اِختِیار کَرنُک توفیٖق. گۄڈنیُک حدیٖث اَمہِ بابُک، دجال کہِ فِتنہِ کہِ مُتعلِق ہم بہت ساری بات أسۍ جاننے والے ہیں اِنشاء اللہ، سُہ گوٚو آیندٕ کلاسن منٛز، گوٚو یہِ باب تھوڑا بہت اس کو ہم لمبا کھینچیں گے. امام بخاری فرما حدثنا مسدد، یہِ حدیٖث کوٚرنہٕ بیان مےٚ پنُن اُستاد یِمن ناو چھُ مسدد، مسدد رحیمہ اللہ، یِم ٲسۍ بصرہٕکۍ بٔڑۍ بٔڑۍ عالم الحدیٖث. تِم فرما حدثنا یحیٰ بن سعید القطان، یہِ حدیٖث کوٚر بیان اسہِ یحیٰ صٲبن رحیمہ اللہ، یِم تہِ ٲسۍ بصرہٕکۍ روزن وٲلۍ. تِم ونان حدثنا اسماعیل، یہِ حدیٖث کوٚرنو بیان مےٚ اسماعیٖل صٲبن، یِم زَن کوٗفٕکۍ ٲسۍ روزن وٲلۍ. تٔمۍ فرما حدثنا قیسن، یہِ حدیٖث کوٚرنو بیان مےٚ قیس رحیمہ اللہ صٲبن، قال قال علی المغیرہ ابن شعبہ، تِم فرماوان قیس یعنی کوٗفٕکۍ عالم الحدیٖث، تِم وَنان قال قال علی المغیرہ ابن شعبہ، یہِ حدیٖث کوٚرنو بیان مےٚ مغیرہ ابن شعبہ صٲبن رضی اللہ عنہ، تِم فرماوان ما سأل احد النبی صلی اللہ علیہ وسلم عن الدجال ما سألته، یعنی دجالَس مُتعلِق یوٗتاہ مےٚ پرُژھ نبی پاکَن صلی اللہ علیہ وسلمَن تیوٗتاہ پرُژھ نہٕ بیٚیہِ کٲنٛسی حظ. وۄنۍ اِن قال علی، بَس تِمو فرمو مےٚ یعنی نبی پاکو فرمو علیہ صلی اللہ علیہ وسلمو مےٚ ما یَضُرُّکَ مِنْہُ، اے مُغیرہ اُس سے تُمے کیٛاہ نۄقصان پہنچے گا، یعنی ژٕ چھُکھ پرٛژھان زیادٕ دجالَس مُتعلِق تٔمِس سۭتۍ کیٛاہ نۄقصان واتی ژےٚ. قُلتُ، مےٚ کوٚر عرض، لِأَنَّهُمْ يَقُولُونَ، لُکھ چھِ وَنان إِنَّ مَعَهُ جَبَلَ خُبْزٍ وَنَحْرَ مَاءٍ، لُکھ چھِ وَنان کہِ تٔمِس آسہِ أکِس اَتھَس کٮ۪تھ روٚٹ یوں کا پہاڑ اس کے پاس ہوگا، یعنی جو بھوک سے مطلب بِلکتا ہوگا، أمِس زَن بَچہٕ آسہِ اس کی بھوک مِٹایے گا، کیونکہِ اس کے ہاتھ میں کیٛاہ ہوگا، روٹی کا پہاڑ ہوگا. اَتہِ تَران فِکرِ کہِ سُہ کَمَن کَرِ زیادٕ سُہ اَٹیک کَرنٕچ کوٗشِش، یِم زَن غریٖب آسَن حظ، ہے غریٖب کٲشِر پٲٹھۍ غریٖب حظ، یہِ چھُنہٕ عربی غریٖب کیٚنٛہہ، عربیَس منٛز گوٚو غریٖب اجنبی، أسۍ وَنو فقیٖر یُس آسہِ حظ. زیادٕ کَرِ کوٗشِش دجال تِمنٕے پنٛنِس جانسَس منٛز اَننٕچ، اِلا ماشاء اللہ، مگر ییٚمِس ییٚمِس رۄب بَچایہِ سُہ بَچہِ حظ. لِأَنَّهُمْ يَقُولُونَ إِنَّ مَعَهُ جَبَلَ خُبْزٍ، ہے لُکھ چھِ وَنان کہِ تٔمِس چھُ اَتھَس منٛز یعنی تٔمِس سۭتۍ چھُ ژۄچہِ پہاڑ، وۄنۍ نہرہ مایِن، بیٚیہِ چھُ تٔمِس سۭتۍ آبہٕ نہر، پانی کہِ نہر ہوگی اس کے ساتھ. یِم چھِ تِم زٕ چیٖز یِم زَن ضروٗرت زِندگی چھِ ہر کٲنٛسہِ خٲطرٕ حظ. گویا چاہے کَہت سٲلی آسہِ دجال واتہِ تور، سُہ کیٛاہ وَنہِ لُکَن، یہِ گوٚو تۄہہِ خٲطرٕ کھٮ۪نُک سامان، بیٚیہِ یہِ گوٚو چَنُک سامان حظ، گوٚو کوٗتاہ بوٚڑ فِتنہٕ آسہِ حظ. تُہۍ سوٗنٛچِو کَم سے کَم، یِم لُکھ زَن کِرٛسچَن بَننہٕ خٲطرٕ چھِ گژھان تیار یا باقٕے رِلِجَن اِختِیار کَرنہٕ گژھان تیار اِسلام وَرٲے، ییٚلہِ تِمَن پونٛسہٕ چھِ یِوان دِنہٕ حظ، وۄنۍ ییٚلہِ تِمَن برونٛٹھ کُن یی أسۍ وَنو مَن سَلواہٕکۍ پٲٹھۍ، حالانکہِ أسۍ کَرو نہٕ مُشابت مَن سَلوا سۭتۍ کینٛہہ حظ، ییٚلہِ تِمَن مَن سَلواہٕکۍ پٲٹھۍ یی برونٛٹھ کُن خُبز بیٚیہِ یَکھ آب بیٚیہِ سُہ تہِ وافِر مِقدارَس منٛز حظ، گوٚو تِم کیٛاہ گژھن، تِم گژھن أتھۍ کُن مُلوَس. مگر یاد تھٲیِو نبی رحمت فرمو علیہ صلی اللہ علیہ وسلم، اللہ تعالیٰ أمِس ییٚمِس بَچایہِ تٔمِس ہیٚکہِ نہٕ دجال پنٛنِس دھوکھَس منٛز أنِتھ کینٛہہ حظ. لُکھ چھِ وَنان أمِس چھُ اَتھَس کیتھ، أمِس چھُ سۭتۍ چھُ ژۄچہِ پہاڑ بیٚیہِ آبہٕ نہر. قال صلی اللہ علیہ وسلم، فرمو نبی پاک علیہ صلی اللہ علیہ وسلم، بل هو احون علی اللہ من ذلک، وہ اللہ پر اس سے زیادہ آسان ہے، یِم چیٖز چھِ رۄبَس نِش اَمہِ کھۄتہٕ زیادٕ آسان حظ. گوٚو اَتہِ تَران فِکرِ کہِ اگرَے خلوٗص دِل سان اللہ تبارک و تعالیٰس منٛگنہٕ یی، اگر فیمایِن تہِ آسہِ، اگرَے قحط سٲلی تہِ آسہِ، مگر پَنُن پنٛنِس ایٖمانَس سۭتۍ کَرو نہٕ سودا کینٛہہ،
اللہ تعالیٰ کَرِ اَسہِ اَمہِ کھۄتہٕ زیادٕ عطا، گوٚو یہِ چھِ آزمٲیِش. دجال سُنٛد یُن کیٛاہ چھُ تیٚلہِ؟ یہِ چھِ آزمٲیِش حظ. اللہ تعالیٰ چھِ آزماوان پنٛنٮ۪ن بنٛدَن حظ. لِنبلُوکُم اَیُّکُم احسَنُ عملا، تاکہِ أسۍ آزماوو تُہۍ تۄہہِ منٛز کُس کَرِ اَصٕل عملہٕ. اَتھ منٛز کیٛاہ چھِ عملہِ ہُنٛد تعلُق؟ ییٚمہِ وقتہٕ فِتنہٕ دجال یی، اَسہِ توٚر فِکرِ کہِ دجال آو، اَسہِ کیٛاہ چھُ کَرُن؟ اَسہِ چھُ ژوٗرِ بِہُن، أمِس نِش ژَلُن حظ. اور رۄبَس کوٚرُن زال، اے رۄبا اَسہِ بَچاو. یہِ حظ چھُنہ وجہ پَتھ کُن پٔر حدیٖث اَسہِ کہِ ییٚمہِ وقتہٕ لُکھ پَکَن کٲنٛسی خبر وٲلۍ سٕنٛزِ خبرِ کِنۍ اور تِم وَنَن یا لَے تہِ نی مکانہ، کاش اَتھ جایہِ آسہٕ ہا بہٕ، تِم آسَن یِمَے فِتنہٕ منٛز. بہرحال اَکھ بیٛاکھ اَکھ حدیٖث چھُ اَمہِ بابُک، اِبنُ عمر چھِ فرماوان، تِم چھِ بیان کَران نبی پاکَن نِش صلی اللہ علیہ وسلم، وۄنۍ چھِ کَران نبی پاک صلی اللہ علیہ وسلم أمۍ سُنٛد سُہ فیٖچٲرٕز بیان کہِ دجال کیُتھ آسہِ. قال اعوار العین، دانہِ آنکھ سے کانا ہوگا. دجال یعنی تِم آسہِ دٔچھِنۍ أچھ، دانہِ آنکھ سے وہ کانا ہوگا. کأنها عنبة طافية، گویا وہ انگوٗر کا اُبرا ہوا دانا ہوگا. سمجھ چھا میٛٲنۍ کَتھ وَن؟ یعنی سُہ آسہِ دَچھِ پھوٚل ہیوٗ حظ. یِہٕے نِشٲنی چھِ کٔمۍ سٕنٛز؟ دجالَن ہِنٛز. اور یُس تہِ موٗمِن آسہِ حقیٖقتاً موٗمِن، سُہ پَرزٕنایہِ أمِس سیوٚد حظ. بیٚیہِ کِس رِوایتہِ منٛز چھُ آمُت أمِس آسہِ لیٖکھِتھ کافِر کافا را کَتھ منٛز، یعنی دۄن أچھَن درمیان. مگر یُس اَن پَڑ آسہِ سُہ کیٛاہ پَرزٕنایہِ؟ ایٖمان کہِ ذٔریعہٕ. اگر اَن پَڑھ چھُ مَران ییٚلہِ تٔمِس قبرِ منٛز چھُ گژھان سوال مَن نبیُک، ہے أمِس ہے عربی تَگٲنی، کِتھ پٲٹھۍ دِوان جواب؟ ایٖمان کی بدولت. اور یِہوٚے ایٖمان کی بدولت اللہ تعالیٰ کیٛاہ کَرِ؟ کانٛہہ ٲسۍ تَن کوٗتاہ تھِنٛک ٹینٛک، پنٛنِس پانَس سُہ عقلی گاٹُل سَمجھن وول، تعلیٖم یافتہٕ سَمجھن وول، اگر ایٖمان آسٮ۪س نہٕ تٔمِس تَگہِ نہٕ یہِ کافِر تہِ پَرزٕناوُن کِہیٖنۍ حظ. سَمجھا یِوان؟ گوٚو ایٖمان چھُ لازِم. اور بیٚکِس رِوایتہِ منٛز چھُ آمُت انس بن مالک فرماو رضی اللہ تعالیٰ عنہ کہِ فرمو نبی پاکو علیہ الصلوۃ والسلام، یجیء الدجال حتى ینزل فی ناحیۃ المدینہ، دجال یی اور سُہ گژھِ مدیٖن کِس أکِس کِنارَس پٮ۪ٹھ، سُہ کَرِ ٹھہراو مدیٖن کِس کِنارَس پٮ۪ٹھ، مدیٖن یِمَن یی جایہِ گاہ، سُہ کَرِ مدیٖن کِس کِنارَس پٮ۪ٹھ ٹھہراو. ثم ترجف المدینۃ ثلاث رجفات، اَصلی چھِ أمِس ضوٚرَتھ یِم اَتہِ مُنافقیٖن چھِ چھُپِتھ مدیٖنَس منٛز، أمِس چھِ تِمَن سۭتۍ واسطہٕ اَصلی، تاکہِ تِم کَرَن أمۍ سٕنٛز، تاکہِ تِم بَنَن أمۍ سُنٛد فوج حظ، تاکہِ تِم کَرَن جویِن أمِس حظ. ترٛیٚیہِ پھِرِ یی بِنیُل اَتہِ، ثم ترجف المدینۃ ثلاث رجفات، مدیٖنَس یی ترٛیٚیہِ پھِرِ بِنیُل. یوٗتاہ بِنیُل یی، یِم اَتہِ مُنافِق آسَن تِم کیٛاہ کَرَن؟ تِم نیرَن اَتہِ واپَس، تِمَن چھُنا پَنُن پان بَچاوُن حظ. فَيَخْرُجُ إِلَيْهِ كُلُّ كَافِرٍ وَمُنَافِقٍ، اور یاد تھٲیِو حالانٛکہِ مدیٖنَس منٛز ہے کٲفِر ٲسۍتَن، اَسہِ چھُنہ کٲفِر سُنٛد اَژُن کیٛاہ چھُ اَتہِ؟ گوٚو کینٛہہ لُکھ آسَن جو ایٖمان کا دعوا تو کَرتے ہوں گے، مگر حقیٖقتَن کیٛاہ آسَن تِم؟ کٲفِر، حقیٖقت میں وہ کافِر ہوں گے. فَيَخْرُجُ إِلَيْهِ كُلُّ كَافِرٍ وَمُنَافِقٍ، اور اَتہِ نیرِ ہر کانٛہہ مُنافِق تہٕ کافِر، اور وہاں سے نِکل کر وہ دجال کی طرف چلا جائے گا. أمِس باسہِ پَنُن پان سیف کَتھ تہٕ بیٚیہِ سیف تہٕ سیٚکیور باسہِ پَنُن پان أمۍ سُنٛد صرف دجالَس نِش. تُہۍ وٕچھِو کۭژاہ زَبردست پیشَن گویی آسہِ حظ، یہِ حظ کۭژاہ اَزمٕچ آسہِ بٔڑ بار حظ. یعنی مدیٖنَس مُتعلِق چھِ أسۍ پَران یہِ حظ، ییٚتہِ نہٕ کٲفِرَس چھُ اِجازتٕے حظ، مگر وہاں پے زبان سے ایٖمان لانے والے لوگ، بظاہر موٗمِن بظاہر دیٖندار، حقیٖقت میں وہ کافِر اور مُنافِق ہوں گے، اور اسی مُنافِق اور کافِرانہ رَویہ کہِ وجہ سے ییٚمہِ وقتہٕ بِنُلی تِم ترٛاوَن یہِ جاے اور تِم واتَن
تِم نیرَن مدیٖنہٕ منٛز نٮ۪بر، اَمچو بونڈرِیو منٛز نٮ۪بر، اور تِم کَرَن دجال سُنٛد فوج جویِن حظ. یِہوٚے اوس أزیُک باب. اَتھ مُتعلِق چھِ واریاہ حدیٖث، بیٚیہِ واریاہ کینٛہہ زانُن حظ بیٚیہِ اِنشاء اللہ. اَتھ ناو اوس بابوٗ ذِکرِ دجال، دجال سُنٛد ذِکِر.